السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس دُکھ بران واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو اونتی پورس منٛز۔ دوستو، اتھ حٲدثس منٛز کیٛاہ گوٚو أکِس لۄکچہِ کورِ سۭتۍ؟ وننہٕ چھُ یِوان، أمۍ سٕنٛز عمر چھِ ٲسمٕژ صرف 2۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ اکھ گُزٲرِش، اگر تۄہہِ بٲے سٕنٛز چینل وۄنۍ سبسکرایب کرنَے چھِ تھٲومٕژ، یہِ کٔرِو سبسکرایب، کیٛازِ کہِ یتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، یہِ دُکھ بران واقعہ سپدیو اونتی پورس منٛز۔ تتہِ چھِ اکھ جاے یتھ زن ناو چھُ چاروسا۔ وننہٕ چھُ یِوان، اتہِ گوٚو اکھ روڈ ایکسیڈنٹ۔ روڈ ایکسیڈنٹس منٛز کیٛاہ چھُ گوٚمُت؟ اکھ لۄکٕٹ کوٗر، وننہٕ چھُ یِوان، أمۍ سٕنٛز عمر چھِ ٲسمٕژ صرف 2۔ یہِ چھِ ٲسمٕژ واریاہ لۄکٕٹ تہٕ یہِ چھِ اتھ ایکسیڈنٹس منٛز گُزریمٕژ۔ خدا کرے أمِس جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ وننہٕ چھُ یِوان، یہِ 2 ؤرِش بچی چھِ ٲسمٕژ سرینگرٕچ۔ ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ دوستو، آز ٲسِو تُہۍ وٕچھان سڑکو پیٚٹھۍ، یِم کِتھ پٲٹھۍ چھِ کران ڈرایو، بایکہِ وٲلۍ تہِ ٲسِو تُہۍ وٕچھان یا باقی گاڑِ وٲلۍ، یِم چھِ کران واریاہ فاسٹ ڈرایو۔ میانہِ طرفہٕ چھُ تۄہہِ اکھ رِکویسٹ، یعنی ییٚمہِ ویڈیو ذٔریعہٕ چھُس بہٕ تۄہہِ نِش اکھ پیغام یژھان واتناوُن کہِ اگر تُہۍ گٲڑۍ چھِو چلاوان، تۄہہِ اگر گژھُن آسیو کُنہِ جایہِ، تۄہہِ چھُو توٚتَتھ تام لگان 20 مِنٹ۔ تُہۍ کٔرِو سلو ڈرایو، تُہۍ پٔکِو وارٕ وارٕ، تُہۍ لٔگِو توٚتَتھ تام 40 مِنٹ، کیٛازِ کہِ زُو اور تہٕ جان اور۔ یِم چھِنہٕ پننِس مرنس وٕچھان، واریاہ گٲڑۍ چلاوان واریاہ فاسٹ، اَمہِ سۭتۍ چھِنہٕ کِہیٖنۍ گژھان، بس پننِسٕے پانس چھِ گژھان نۄقصان۔ یعنی اگر معموٗلی کینٛہہ ایکسیڈنٹ گوٚو تہٕ اتھ سپیڈ ییٚلہِ آسہِ ہاے تہٕ اتھ منٛز چھِنہٕ انسان سہل سہل بچان کِہیٖنۍ۔ باقی دوستو، اتھ متعلق اگر تۄہہِ کانٛہہ انفارمیشن یا کانٛہہ راے آسیو، تُہۍ ہیٚکِو مےٚ کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ اگر تۄہہِ ییٚمِس کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھُو، یہِ تھٲیزیو سبسکرایب کٔرِتھ، کیٛازِ کہِ یتھ پٮ۪ٹھ چھِ پننہِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔